الحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. یِم دوست نٮ۪بر کُن چھِ، چھُ مسجد شریف خٲلی۔ نمازِ ہُنٛد وقت، جمعہُک وقت آو قریب۔ کۭتیاہ عظیٖم چھِ یِم أزِکۍ دۄہ، یِم ساعت، یِم ژیٖرۍ۔ اگر مُسلمانس یقینی طور أزکٮ۪ن یِمن ایامن ہٕنٛز فیوض و برکت، اہمیت تہٕ عظمت معلوٗم گژھِ، تیٚلہِ کرِ نہٕ اکھ ژیوٚہ تہِ ضایع۔ مگر اکھ سُہ پریشٲنی ہٕنٛز کیفیت چھِ طٲری۔ پریشان حال چھُ مُسلمان۔ اَمہِ پریشٲنی ہُنٛد سبب چھُنہٕ بیٚیہِ کینٛہہ۔ بوٚڑ سبب چھُ اَسہِ مٔشروو ذاتِ ذوالجلال حضرت۔ أسۍ دوٗرے پننہِ دیٖنہٕ نِش۔ اَسہِ کوٚر تھر مسجد شریفن۔ گوٗناگوٗن مُشکِلات چھِ أسۍ وٕچھان۔ یِم مُشکِل گژھن نہٕ توٚتام دوٗر، یوٚتتھ تام أسۍ سٲری توبس منٛز پیٚمو، رۄبس زارٕ پار کرو، بیٚیہِ یہِ وعدٕ کرو کہِ أسۍ کرو نہٕ رٲضۍ ذاتِ ذوالجلال حضرت۔ عمل تہٕ عبادت گژھِ نہٕ ییٚمہِ خٲطرٕ کرنہِ کہِ بہٕ کرٕ رٕژ عمل تہٕ مےٚ میلہِ جنت۔ یہِ چھُنہٕ صاحبِ بصیرتن ہُنٛد طریٖقہٕ کینٛہہ۔ بہٕ پرٕ قرآن، بہٕ پرٕ تہجد، بہٕ روزٕ شب بیدار، بہٕ کرٕ حج، بہٕ دِمہٕ خیرات۔ مقصد آسہِ یہِ کہِ مےٚ میلہِ جنت یا بہٕ بچہٕ جہنم کہِ عذاب نِش۔ یتھ شیخ کاملن فرمو، دوٚپُن، جنت کہِ ہوس دوزخٕنہِ بَے، دَیہِ چھِ کران عبادت۔ یہِ چھُنہٕ وجہ۔ جنت زیننہٕ خٲطرٕ، جہنم نِش بچنہٕ خٲطرٕ بنو أسۍ عملہِ وٲلۍ۔ میانہِ عبادت، میانہِ عملہِ ہُنٛد، میانٮ۪ن کوٗششن ہُنٛد وٲحد مقصد گژھِ آسُن یی، مےٚ چھُنہٕ نہ جنت ضروٗرت، نہ چھُ مےٚ جہنمُک خوف۔ بہٕ چھُس اَکُے چیٖز وَنان، مےٚ گوٚژھ رٲضۍ روزُن، مےٚ گوٚژھ رضا حٲصِل گژھُن، رضایہِ ذاتِ ذوالجلال حضرت جل شانہ۔ یہِ چھُ مومِن مُسلمانن ہُنٛد طریٖقہٕ۔ تُہۍ وٕچھِو مسجد شریٖفَن ہٕنٛز حالت کیٛاہ چھِ۔ اللہ تعالیٰ اگر نہٕ پَنُن رحم کَرِ، اگر نہٕ سُہ پٔزۍ پٲٹھۍ پننہِ کرمُک مُظٲہرٕ کَرِ، أسۍ چھِنہٕ کُنی لایق۔ چوٗنٛکہِ سُہ چھُ مخلوٗقُک مٲلِک، تٔمِس چھِ مخلوٗقٕچ دگ۔ سُہ پروردگار چھُ وٕچھان، دَپان، یِم چھِ گۄناہ گار، یِم چھِنہٕ واپس تہِ پھیران کینٛہہ، مگر بہٕ کِتھ کٔنۍ کَرَکھ رِزق بنٛد؟ مےٚ چھُ ناو رزاق۔ یِم اگر بیمار آسن، بہٕ کِتھ کٔنۍ بخشکھ نہٕ شفا؟ بٕے چھُس تکلیف ترٛاوَن وول تہٕ بٕے چھُس تکلیف تُلَن وول۔ مگر سُے مُسلمان چھُ کامیاب، ییٚمۍ پننہِ زندگی منٛز رٲضۍ کوٚر تہٕ رضا حٲصِل کوٚر، رضائے ذوالجلال حضرت۔ از لیکھنہٕ اَسہِ تہِ تِمن۔ الحمد لله، الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن محمدا عبده ورسوله، أرسله بالحق بشيرا ونذيرا. فإن خير الحديث كتاب الله، وخير الهدي هدي محمد، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. وقال الله سبحانه وتعالى في الكتاب القديم والفرقان الحميد. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. اليوم أكملت لكم دينكم وأتممت عليكم نعمتي ورضيت لكم الإسلام دينا. وقال الله سبحانه وتعالى: إنا أعطيناك الكوثر، فصل لربك وانحر، إن شانئك هو الأبتر. يا رب بالمصطفى بلغ مقاصدنا يا رب بالمصطفى بلغ مقاصدنا واغفر لنا ما مضى يا واسع الكرم يا صاحب الجمال ويا سيد البشر من وجهك المنير لقد نور القمر. لا يمكن الثناء كما كان حقه بعد از خدا گزر توئی قصہ مختصر۔ تمنا چھم، تمنا چھم، تمنا یا رسول اللہ۔ چھُم تمنا یا رسول اللہ، بہٕ وۄتھرے چشم دۄن پادن یہِ ہٮ۪منا یا رسول اللہ، بہٕ وۄتھرے چشم دۄن پادن یہِ ہٮ۪منا یا رسول اللہ، تمنا چھُم، تمنا چھُم، تمنا یا رسول۔ معطر عنبری مویو ہلالِ عید ابرویو۔ معطر عنبری مویو ہلالِ عید ابرویو۔ دماہ دیدار خوشی رویو دِہمنا یا رسول اللہ، دماہ دیدار مےٚ خوشی رویو دِہمنا یا رسول اللہ، تمنا چھُم، تمنا چھُم، تمنا یا رسول اللہ۔ ییٚمِس کٔڑ چٲنۍ لولن کل، تٔمِس ژوٚل ادٕ قلبس مل۔ ییٚمِس کٔڑ چٲنۍ لولن کل، تٔمِس ژوٚل ادٕ قلبس مل۔ بہٕ گردن الفت چہِ ہانکل چھنا اسہِ یا رسول اللہ، بہٕ گردن الفت چہِ ہانکل چھنا اسہِ یا رسول اللہ، تمنا چھُم، تمنا چھُم، تمنا یا رسول اللہ صلی اللہ علیہ وسلم۔ آز چھُ جمعۃ المبارک، یہِ چھِ أسۍ سٲری زانان، چھُنہ؟ آز چھُ جمعہ۔ جمعس چھِ بے شمار فضیلت، بے شمار رحمت تہٕ برکت۔ ییٚلہِ کٲنٛسہِ یہِ زانُن آسہِ کہِ جمعس کۭژاہ فضیلت چھِ، تیٚلہِ چھُ یہِ زانُن کٲفی کہِ جمعہ کِس احترامس تہٕ اَمہِ کِس عظمتس منٛز چھُ اللہ تعالیٰ ہن اکھ مکمل سورہ شریف نٲزِل کوٚرمُت، یتھ ونان چھِ سورہ جمعہ۔ مرحبا، سورہ جمعہ۔ احادیثن منٛز چھُ لیکھِتھ، یہِ چھُس بہٕ پرٛٮ۪تھ جمعہ ابتداہس منٛز عرض کران، الجمعة سيد الأيام، الجمعة معراج المؤمنين، الجمعة عيد المساكين۔ عیٖد چھُ دۄہن ہُنٛد، یہِ حظ یہِ جمعہ چھُ دۄہن ہُنٛد سردار، ستن دۄہن ہُنٛد سردار۔ اتھ چھےٚ فضیلت ستن دۄہن پٮ۪ٹھ۔ جمعہس چھُ یہِ عظمت بخشمٕژ اللہ تعالیٰ ہن کہِ یہِ چھُ مومن مسلمانن ہُنٛد معراج۔ تہٕ جمعہس چھُ یہِ شرف بخشمُت اللہ تعالیٰ ہن، یہِ چھِ مسکیٖن مسلمانن ہٕنٛز عیٖد۔ گوٚو جمعہس چھےٚ یہِ فضیلت۔ آز چھُ سون بخت، سٲنۍ بختاوری یی، ییٚتٮ۪تھ آز چھُ جمعہ، تتہِ چھُ آز یومِ عرفات۔ مرحبا، تتہِ چھُ یومِ۔ والفجر وليال عشر۔ اللہ تعالیٰ ییٚتہِ قسم ہاوان چھُ فجر، صبح۔ تتٮ۪تھ چھُ اللہ تعالیٰ قسم ہاوان 10 رٲژن ہُنٛد۔ مرحبا، 10۔ عرض آو کرنہٕ در خدمت پر نوٗرِ حضرت رسول کریم۔ یِم فضیلت واجنہِ 10 رٲژ کم حض چھِ، یِمن رٲژن ہُنٛد قسم ہاوان چھُ حضرت رب العالمین۔ رحمت وٲلۍ نبی صلی اللہ علیہ وسلمن فرموو، کائناتس منٛز ییٖژ رٲژ یِن، یعنی کائناتس یا دُنیاہس کۭژاہ چھِ وٲنٛس، ییٖژ رٲژ تہِ اللہ تعالیٰ یتھ دُنیاہس دی، تِمن سارنٕے رٲژن اندر چھِ 10 رٲژن زیادٕ فضیلت، زیادٕ برکت۔ عرض آو کرنہٕ، تِم 10 رٲژ کم چھِ؟ فرمووُکھ، ماہِ رمضان المبارک چھِ ٲخری 10 رٲژ۔ تِکیازِ یِمن رمضان المبارک چٮ۪ن ٲخری 10 رٲژن منٛز چھِ آسان سۄ راتھ، یتھ ونان چھِ لیلۃ القدر خیر من الف شہر۔ یِمن رمضان المبارک چٮ۪ن ٲخری 10 رٲژن منٛز یُس لیلۃ القدرُک شب چھُ آسان، اتھ أکِس راتس بیدٲری کرن وٲلۍ زن تہِ کٔر عبادت 83 ؤرین تہٕ 4 رٮ۪تن۔ کیازِ یہِ راتھ چھِ 1000 رٮ۪تہٕ کہِ عبادت کھۄتہٕ بہتر راتھ۔ امی رٲژ سببہٕ دِژ اللہ تعالیٰ ہن رٲژن اندر ماہِ رمضان چٮ۪ن ٲخری 10 رٲژن فضیلت۔ تہٕ رحمت وٲلۍ نبی صلی اللہ علیہ وسلمن فرموو، دۄہن منٛز چھِ بہتریٖن دۄہ، تِم چھِ ماہِ ذی الحجٕکۍ گۄڈٕنِکۍ 10 دۄہ۔ یِم ؤری کٮ۪ن سارنٕے دۄہن پٮ۪ٹھ چھِ شرف تھاوان، تِکیازِ ماہِ ذی الحج کٮ۪ن یِمنٕے گۄڈٕنِکٮ۪ن 10 دۄہن منٛز چھُ اکھ راتھ، ییٚمیُک قسم ہاوان چھُ حضرت رب العالمین۔ سُہ چھُ یوم عرفات۔ والفجر وليال عشر والشفع والوتر۔ اللہ تعالیٰ ہن ہوو عرفُک تہِ قسم، اللہ تعالیٰ ہن ہوو عیٖز ہُنٛد تہِ قسم۔ یعنی عیٖز ہٕنٛدِس دۄہس تہِ چھِ فضیلت، عرفہٕ کِس دۄہس تہِ چھِ ییٖژاہ فضیلت کہِ اللہ تعالیٰ چھُ عرفُک تہِ قسم ہاوان، یتھ أسۍ طاق چھِ ونان۔ اللہ تعالیٰ چھُ عیٖز ہُنٛد تہِ قسم ہاوان، یتھ أسۍ جُپھ تہِ ونان۔ آز چھِ اَسہِ یِم دۄشوے شرف حٲصِل۔ آز چھُ جمعۃ المبارک، آز چھُ یوم۔ فرموو جناب رسول کریم صلی اللہ علیہ وسلم، فرمووُکھ، ییٚمۍ عرفُک دۄہ روزٕ تھایہِ، مرحبا، ییٚمۍ عرفُک دۄہ، عرفٕچ روزٕ چھَنہٕ فرض، یعنی فرض روزٕ اگر تھاوو نہٕ، گۄناہ گار چھِ۔ بارگاہِ الہیس منٛز چھُ پرُژھان، یِتھ کٔنۍ ماہِ رمضان چہِ روزٕ چھِ، یُس نہٕ تھایہِ، مُجرِم چھُ، گۄناہ گار چھُ، نافرمان چھُ، سرکش چھُ۔ مگر فرض روزن علاوٕ چھِ کینٛہہ روزٕ تِم، یِم نفلی روزٕ چھِ۔ تہٕ یِمن نفلی روزن منٛز یِم ساروی کھۄتہٕ بہتریٖن روزٕ چھِ، فرموو رسول کریم، سۄ چھِ عرفٕچ روزٕ دٲری۔ مرحبا، عرفٕچ۔ فرمووُکھ، یُس عرفُک دۄہ روٗد روزٕ دار، اللہ تعالیٰ لیکھِ أمِس اَکہِ ؤری چٮ۪ن روزن ہُنٛد ثواب۔ مرحبا، ؤری چٮ۪ن روزن ہُنٛد ثواب۔ کۭتیاہ مُسلمان چھِ تِم، یِم آز چھِ روزٕ دار۔ بلکہِ تِم تہِ چھِ مُسلمان، یِم یِمن 9 دۄہن عرفات، یِمن ہٕنٛز ذی الحج کٮ۪ن چھُ روزان روزدار، عیٖذ دۄہ چھُ روزٕ تھاوٕنۍ مکروہ۔ عیٖذ دۄہ ہٮ۪کو نہٕ روزٕ تھٲوِتھ۔ یِم ذی الحجٕکۍ 10 دۄہ، یِمن 10 دۄہن منٛز چھِ تِم پرہیزگار، تِم دیندار، تِم نیکوکار، یِم گۄڈٕنِکٮ۪ن 9 دۄہن چھِ مکمل طور روزدار، تاکہِ اَسہِ گژھِ حٲصِل رضایہِ ذاتِ ذوالجلال حضرت۔ رحمت وٲلۍ نبیَن فرموو، ییٚمۍ عرفُک دۄہ روزٕ تھایہِ، اللہ تعالیٰ چھُ تٔمِس وعدٕ کران، گُزریمتِس أکِس ؤریَس منٛز یِم گۄناہ آسنَے گٔمٕتۍ أزکہِ دۄہ کہِ روزٕ دارا، تِمن گۄناہن تہِ کرے مغفرت۔ یُس یِنہٕ وول ؤری برونٛہہ کُن آسہِ، تَتھ ؤریَس منٛز اگر کانٛہہ لغزش گژھِ، اللہ تعالیٰ کرِ یِنہٕ والہِ ؤری گۄناہ تہِ معاف، یُس پتھ کُن درٛاو ؤری، تتھ کرِ اللہ تعالیٰ تِمن گۄناہ۔ از لیکھنا اَسہِ تہِ۔ مےٚ کٔر سورہ مائدہٕچ آیت تلاوت، ضمنن آو پٔتمِس خطبہ جمعہس اندر تہِ امیُک تذکرٕ۔ یِتھے کٔنۍ اوس جمعہ، مرحبا دۄہ اوس۔ رسول کریم صلی اللہ علیہ وسلم ٲسۍ پننِس ٲخری حجس منٛز، یُس تِہنٛدِ زندگی مبارکُک ٲخری حج، یتھ ونان چھِ حجۃ الرخصتُک حج، وداع چھِ ونان رخصت، یعنی سُہ حج یُس ٲخری حج اوس زندگی مبارکُک حضرت رسول کریم، تہٕ یتھ منٛز تِمو اُمتس رخصت دیُت کہِ شاید بیٚیہِ ؤری کِس حجس منٛز تُہۍ لٔبِو نہٕ پنُن رسول صلی اللہ علیہ وسلم پانس منٛز موجود۔ ماشاء اللہ۔ السلام علیکم۔ حضرت، تُہۍ چھِو ٹھیٖک؟ جمعہ اوس۔ یِم گژھن یاد تھاوٕنۍ۔ یُس حج ٲخری کوٚر رسول کریم، یُس عرفہٕ اوس، تَمہِ دۄہ اوس جمعہ۔ مرحبا، کیٛاہ اوس؟ تہٕ رسول کریم صلی اللہ علیہ وسلم ٲسۍ 124,000 صحابی ہٮ۪تھ۔ اتھ پٮ۪ٹھ چھُ اتفاق۔ پتہٕ چھُ کم و بیش 10 کم 10 زیادٕ، مگر یِمو صحابہٕ صٲبو نبی صٲبس سۭتۍ 10 ذی الحجہ، یعنی یہِ اوس 10 ہجریس منٛز، 10 ہجری، یعنی ہجرت پتہٕ یُس دٔہِم ؤری اوس جناب رسول کریمن، یہِ اوس تِہنٛدِ زندگی مقدسُک ٲخری، کینٛہہ چھُنہٕ پرواے، کینٛہہ چھُنہٕ۔ یہِ اوس تِہنٛدِ زندگی مقدسُک ٲخری ؤری۔ 23 ؤری نبی بننہٕ پتہٕ، رسول بننہٕ پتہٕ صلی اللہ علیہ وسلم، 23 ؤری گُزٲرۍ رسول کریمو بحیثیت نبی مکہ شریفس۔ کٔژ؟ یِم چھِ سیرتٕچ کتھٕ گژھان یاد تھاوٕنۍ۔ یہِ تہِ چھُ بنان سانہِ عملہِ ہُنٛد حصہٕ۔ اگر أسۍ پننِس ٹٲٹھِس رسول صلی اللہ علیہ وسلم سٕنٛز زندگی مبارک سیرت یاد کرو، یہِ چھُ بنان سانہِ عملہِ ہُنٛد اکھ حصہٕ، اکھ جزو اکھ۔ یہِ بنہِ پگاہ اَسہِ قبرِ منٛز تہٕ پُلہِ صراطس پٮ۪ٹھ نجاتُک بٲعث۔ 23 ؤری نبی بننہٕ پتہٕ گُزٲرِکھ مکہ شریفس، مکہ شریفس۔ پتہٕ کٔرٕکھ ہجرت۔ مرحبا، پتہٕ کٔرٕکھ ہجرت۔ پتہٕ گُزٲرۍ رسول کریم صلی اللہ علیہ وسلم مدینہ پاکس منٛز صرف 10 ؤری۔ کٔژ حض ؤری؟ گوٚو نبوتُک یُس زن کُل وقفہٕ چھُ، سُہ کوتاہ چھُ؟ 23 تہٕ 10 گٔے، 23 تہٕ 10 گٔے 23 ؤری۔ 23 ؤرین بحیثیت نبی پوٚر وعظ یتھ اُمتس حضرت رسول۔ گوٚو یُس ہجرتُک دٔہِم ؤری اوس، سُہ اوس نبی محترمن ہٕنٛدِ زندگی مبارکُک ٲخری ؤری۔ تتھ ٲخری ؤریس منٛز یُس ٲخری حج کوٚر، عرفاتس منٛز ٲسۍ نٔیمہِ ذی الحجہ، کٔژمہِ؟ امہِ دۄہ اوس دۄہ جمعہ۔ دۄہ اوس، جبریل امین آو، ییٚتٮ۪تھ رٔٹِو أسۍ یہِ۔ جبریل امین آو وحی ہٮ۪تھ۔ مقام کیٛاہ اوس؟ میدانِ عرفات۔ مقام اوس میدانِ۔ سۭتۍ کۭتیٛاہ صحابی ٲسۍ؟ 124,000۔ پیغمبر تہِ چھِ ٲسمٕتۍ 124,000۔ ٲخری حجس منٛز یِم صحابی نبی صٲبس سۭتۍ ٲسۍ، تِم تہِ ٲسۍ 1 لچھ تہٕ۔ دۄہ اوس جمعہ، تٲریٖخ اوس 9 ذی الحجہ۔ یہِ اوس زندگی مبارکُک ٲخری حج تہِ تہٕ زندگی مبارکُک ٲخری سال۔ جبریل امین آو عرفات کِس مٲدانس منٛز وحی ہٮ۪تھ۔ مرحبا، کیٛاہ ہٮ۪تھ؟ عرفاتُک 9مہِ ذی الحجُک یُس یہِ دۄہ چھُ آسان، یہِ چھُ یقیناً حٲج صٲبس قیامتُک منظر أچھن برونٛہہ کنہِ پیش کران۔ قیامتُک منظر پیش کران۔ جبریل آو، وحی کیٛاہ ٲس؟ پٔرِو لولہٕ سان، اعوذ باللہ من الشیطان، بسم اللہ الرحمن، الیوم۔ اے ٹاٹھہِ رسول، از حض دیُتُے رۄبن ژےٚ سُہ دۄہا۔ مرحبا، از دیُتُے رۄبن سُہ۔ أنٛدۍ أنٛدۍ چھی گتھ کران 124,000 صحابی۔ ژٕ حض چھُکھ رجوع کٔرِتھ بسویہِ ذاتِ ذوالجلال حضرتِ جبریل حض اوے وحی ہٮ۪تھ، رۄب حض چھُے ونان، الیوم، از حض چھُ 9مہِ ذی الحجہ، ژٕ حض چھِیَم تشریف تھٲوِتھ عرفات کِس مٲدانس منٛز۔ أزیُک دۄہ چھُ چانہِ زندگی مبارکُک سُہ دۄہ، یا رسول اللہ۔ اکملت لکم دینکم۔ از حض کوٚر أزکِس دۄہس پٮ۪ٹھ اللہ تعالیٰ ہن چون دیٖن، چون اسلام یُس ژےٚ دِنہٕ اوے، سُہ حض کوٚرُے مکمل از ذاتِ ذوالجلال حضرت۔ یعنی اسلام ووت از تکمیلس۔ اسلام ووت از۔ 124,000 پیغمبرو منٛز چھُنہٕ کٲنٛسہِ ہُنٛد دیٖن تہِ مکمل سپدیومُت۔ اَڑٕ لیوٚکھُے۔ یِم چھو کتھ یاد تھٲوِتھ۔ 124,000 پیغمبرن یِم دیٖن دِنہٕ آے، سارنٕے ہٕنٛدۍ دیٖن روٗدۍ اَڑٕ لیٚکھۍ۔ کٲنٛسہِ ہیٚچ نہٕ دیٖن کِس عمارتس ٲخری سیٖر لٲگِتھ۔ شانہٕ بوٚڑ نبی، پایہِ بوٚڑ نبی، ختمِ رسل بادشاہِ انبیاء، خاکہِ درش تاج سرِ اولیاء۔ سُہ رسول صلی اللہ علیہ وسلم یُس تمام انبیاءن تہٕ اولیاءن ہٕنٛدٮ۪ن سرِ مبارکن ہُنٛد دستار بنیو، تاج۔ چون دیٖن حض کوٚرُم از، یہِ چھِ بٔڑ کامیٲبی مُسلمانن ہٕنٛز۔ یہِ چھُ بوٚڑ دۄہ سانہِ ایمان واجٮ۪ن، یۄس جماعت چھِ، قرآن خوانن ہٕنٛز جماعت یۄس چھِ، اہلِ دیٖنن ہٕنٛز جماعت، تِمن چھِ بٔڑ عیٖد عرفہٕ۔ ییٚمہِ دۄہ سون دیٖن اسلام مکمل، پروردگار اَسہِ بناوکھ نا اَمیُک غلام۔ یُتُے یوت ما، یہِ چھُ أزکِس یَتھ عرفہٕ کِس دۄہَس منٛز کوٗتاہ مہربان گوٚو رۄبِ کریٖم پننِس ٹٲٹھِس رسوٗلَس۔ الیوم اکملت لکم دینکم، از حض کوٚر پروردگارن چون دیٖن۔ تہٕ سون اسلام چھُ ہر حالتس منٛز مکمل۔ وَأَتْمَمْتُ عَلَيْكُمْ نِعْمَتِي۔ اللہ تعالیٰ ہن کرِ از پننہِ تمام نعمت، یِم رحمتٕکۍ خزانہٕ چھِ، مغفرتٕکۍ خزانہٕ چھِ، نعمتن ہٕنٛدۍ قندیٖلہٕ چھِ، از کری اللہ تعالیٰ ہن تِمن قندیٖلن ہٕنٛز کُنزٕ ژےٚ حوالہٕ، یا رسول اللہ۔ رۄبا چھُے فرماوان، مےٚ کَرِ پننٮ۪ن نعمتن ہُنٛد اتمام، یعنی نعمژ میانہِ تہِ گٔیہِ مُکمل چٲنِس ذاتس پٮ۪ٹھ، یا رسول اللہ۔ ورضیت لکم الاسلام دینا۔ بیٚیہِ حض کوٚرُے آز پروردگارن یہِ اعلان کہِ وۄنۍ چلہِ کائناتس منٛز قیامتس تام اکوے دیٖن، باقٕے دیٖن آیہِ منسوخ کرنہٕ، باقٕے دیٖن آیہِ مۄکلاونہٕ۔ وۄنۍ چلہِ اکُے نظام، وۄنۍ چلہِ اکُے دیٖن، وۄنۍ چلہِ اکُے نظریہ۔ ورضیت لکم الاسلام دینا۔ ژےٚ تہٕ چانہِ اُمت خٲطرٕ کوٚر وۄنۍ قیامتس تام پسند دیٖن حضرت رب العالمینن، سُہ چھُ دیٖنی۔ ماشاء اللہ۔ پٔرِو لولہٕ سان، اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ۔ إنا أعطيناك الكوثر۔ ژےٚ حض دیُتمے، یقیناً ژےٚ دیُتمے، ژےٚ کوٚرمے عطا۔ ژٕ زان پننِس نبی سٕنٛز شان حض، صلی اللہ علیہ وسلم۔ سون نبی کیٛاہ؟ مٲلۍ مۄنٛگ نبی، حسین نبی، یتھ حضرت حسانن فرموو رضی اللہ تعالیٰ عنہ، ژےٚ ہیوٗ نیٚچوٗ چھُنہٕ از تام کٲنٛسہِ ماجہِ زامُت۔ ژےٚ ہیوٗ مٲرۍ موٚنٛد حسیٖنہ چھُنہٕ از تام کائناتن وُچھمُت۔ ژٕ حض چھُکھ سُہ مٲرۍ موٚنٛد، سُہ حسیٖن۔ ژےٚ ہیوٗ حسیٖنہ چھُنہٕ کائناتن نہ وُچھمُت تہٕ نہ وُچھِ زانٛہہ۔ إنا أعطيناك، ژےٚ حض کوٚرمے کوثر عطا یا رسول اللہ۔ مفسرین کرام چھِ لیکھان کہِ ییٚمہِ کوثر کہِ عطایگی ہُنٛد وعدٕ چھُ کران پننِس ٹٲٹھِس محبوبس ذاتِ ذوالجلال حضرت۔ اتھ کوثرس چھِ 29 تفسیر، 29 معنی، 29 اندازن منٛز چھُ یِوان سمجھنہٕ یہِ کوثر یُس اللہ تعالیٰ پننِس ٹٲٹھِس رسوٗلس دِنُک وعدٕ کران چھُ، اما یہِ کوثر کیٛاہ چھُ؟ یِم چھِ زٕ چیٖز، تۄہہِ چھا مےٚ کُن توجہ؟ اکھ گوٚو حوض، أسۍ چھِنا وَنان حوضی؟ اکھ چھُ لفظِ حوض۔ حوض چھِ أسۍ وَنان عربی اصطلاحس منٛز تَتھ جایہِ ییٚتٮ۪تھ آب جمع آسہِ۔ مرحبا، آب۔ مگر ییٚتٮ۪تھ یہِ آب، یَتھ حوضس منٛز یہِ آب جمع چھُ، یہِ ہۄکھِ نہٕ زانٛہہ، یہِ سۄکہِ نہٕ۔ یِتھ کٔنۍ آبِ زمزمُک ناگ چھُ آز تہِ ژھٹہٕ ماران۔ تۄہہِ چھو مُسلمانو پتہ، آبِ زمزم ییٚلہِ اسماعیل علیہ الصلوۃ والسلامن ہٕنٛدِ پایہِ مُبارکہٕ کہِ تچھنہٕ سۭتۍ درٛاو، زٔمیٖنہٕ تل پھوٚٹ آب، تنہٕ پٮ۪ٹھ آز تام کۭتیاہ ؤری گٔے؟ واریاہ مےٚ یاد تھٲیِو یہِ سیٖرت، 2500 ؤری۔ کۭتیاہ؟ 2500 ؤری ووت کائنات کٮ۪ن لوٗکن زمزمُک آب چٮ۪وان، مگر زمزمُک آب مۄکلہِ نہٕ قیامتس تام۔ تِکیٛازِ یہِ چھےٚ نِشٲنی، یہِ چھےٚ علامت خدایہِ سٕنٛدِس أکِس ٹٲٹھِس پیغمبر سٕنٛز، یَس ناو چھُ حضرت اسماعیل علیہ الصلوۃ۔ اللہ تعالیٰ چھُنہٕ پننٮ۪ن ٹاٹھٮ۪ن ہٕنٛدۍ نِشان کائنات منٛز مٹاوان زانٛہہ۔ اَتھ آبہٕ کِس کھۄڈَس ییٚتٮ۪تھ آب جمع روزِ، مگر یہِ آب سۄکہِ نہٕ زانٛہہ، اَتھ چھِ وَنان حوض۔ کیٛاہ چھِ وَنان؟ بخاری شریفس منٛز تہِ چھُ حدیث موجود تہٕ دوٚیمٮ۪ن کتابِ حدیثن منٛز تہِ چھِ ییٚمہِ کتھِ ہٕنٛز بالکل وضاحت کہِ سارنٕے پیغمبرن کرِ اللہ تعالیٰ قیامت دۄہ حوض عطا۔ کیٛاہ؟ حوض عطا۔ ییٚمہِ حوضہٕ منٛز پرٛٮ۪تھ کانٛہہ پیغمبر پننِس پننِس اُمتس ترٛیش چاوِ۔ ییٚلہِ آفتاب آسہِ کلہٕ پٮ۪ٹھ صرف اَکُے نیزٕ، یعنی 3 گز تھوٚد آسہِ آفتاب، اللہ تعالیٰ دی پرٛٮ۪تھ کٲنٛسہِ پننِس پیغمبرس قیامت دۄہ حوض۔ کیٛاہ دِیَس؟ ییٚمہِ منٛز تِم پننِس اُمتس، پننٮ۪ن اُمتین ترٛیش۔ مگر وٲحد نبی چھُ سون نبی، ییٚمِس اللہ تعالیٰ چھُ وعدٕ کران، ژےٚ دِمَے حوضِ کوثر۔ ژےٚ حض دِمَے حوضِ کوثرس متعلق چھُ لیکھِتھ، یہِ چھِ جنتہٕ مٔنٛزۍ پکن واجیٚنۍ اکھ نہر، آبہٕ جوے، یۄس جنتہٕ مٔنٛزۍ پکان۔ اتھ جنتہٕ چھِ، اتھ نہرِ چھُ ناو کوثر۔ کیٛاہ چھُ ناو؟ یُس حوض یی قیامتُک دۄہ پننہِ اُمت خٲطرٕ عطا کرنہٕ رسول کریمس۔ نبی صٲبنِس حوضس میلہِ امی کوثر چہِ کۄلہِ ہٕنٛز ترٛیش۔ أسۍ چھِ تقاضہٕ کران، اَسہِ چایہِ امی حوضِ کوثر منٛز ترٛیش حضرت رحمتن لِل۔ یُس یہِ سورہ کوثر چھُ، امیُک شانِ نزول کیٛاہ چھُ؟ اللہ تعالیٰ ہس کیٛازِ پیوٚو پننِس ٹٲٹھِس محبوبس وعدٕ کرُن، "انا اعطیناک الکوثر"؟ سارنٕے پیغمبرن دِمہٕ حوض، مگر ژےٚ حض دِمے حوضِ کوثر۔ شانِ نزولس منٛز چھُ، سورہ کوثر کِس تفسیرس منٛز چھُ لیکھِتھ کہِ رسول نازنین صلی اللہ علیہ وسلمن ٲسۍ ترٛےٚ نیٚچوۍ، بیٚیہِ آسَکھ ژور کورِ، ستھ اولاد۔ کٔژ حض؟ ترٛےٚ نیٚچوۍ۔ یِم چھِ سیرت رسول چہِ کتھٕ صلی اللہ علیہ وسلم یاد تھٲوِتھ، پننٮ۪ن اولادن تہِ کٔرِو یاد۔ یُس زیُٹھ اولاد اوس، تِمن اوس ناو حضرت قاسم رضی اللہ تعالیٰ۔ دوٚیمِس اولادس اوس ناو حضرت عبداللہ رضی اللہ۔ یِمن دۄن ٲسۍ ونان، حضرت قاسمس تہٕ حضرت عبداللہس، یِمن ٲسۍ ونان طیب تہٕ طاہر۔ مرحبا، یِمن ٲسۍ ونان طیب۔ ترٛیٚیِم اولاد اوس، ترٛیٚیِم نیٚچوٗ اوس حضرت ابراہیم۔ اوے چھِ رسول کریمن یِم کُنیت، یِمن چھِ ونان ابو القاسم محمد، یعنی حضرت قاسمن ہُنٛد بابہٕ صٲب۔ یِمن چھِ ونان ابا عبداللہ، حضرت عبداللہ سُنٛد بابہٕ صٲب۔ یِمن چھِ لیکھان، یِم چھِ ابا ابراہیم، فرزند ابراہیم سٕنٛدۍ، یہِ حض یہِ بابہٕ صٲب۔ یِم ترٛشوَے اولادِ نرینہ یِم چھِ، یِم گُزرے اکھ أکِس پتہٕ۔ گۄڈٕ گُزریو حضرت قاسم، تَمہِ پتہٕ گُزرے حضرت عبداللہ، تَمہِ پتہٕ گُزرے حضرت ابراہیم۔ مکہ شریف کیو تمام قریشو تہٕ کافرو، تِمو بُلوو اجلاس۔ ماشاء اللہ، کیٛاہ بُلوو؟ مِٹھٲے بٲگرٲوٕکھ۔ انگریزیس منٛز چھِ وَنان، یُس اِنسان بیٚیِس اِنسان سٕنٛدِ مُصیٖبت منٛز پنٕنۍ خوشی حٲصِل کرِ، اَتھ چھِ وَنان ہِپوکریسی۔ کیٛاہ چھِس وَنان؟ اردوَس منٛز وَنوس مکٲری۔ نبی برحقن گُزرے، پوٚتُس پتہٕ ترٛےٚ اولاد۔ کٲفِر چھِ بٲگراوان۔ اتی اتھ اجلاسس منٛز کوٚر کٲفرو اعلان، دوٚپُکھ، "بِتر محمد اللیلہ"۔ آز حض چھِ سۄ راتھ کٲفرن ہٕنٛدِ خٲطرٕ، یتھ رٲژ منٛز یِمن شوٹھن یہِ خوشخبری آیہِ کہِ نعوذ باللہ من ذالک، کہِ محمد عربی سُنٛد نسل یُس چھُ، یہِ پھُٹ، وۄنۍ روزِ نہٕ یِہُنٛد ناو دُنیاہَس۔ أسۍ چھِنہ عام پٲٹھۍ وَنان، خاندانُک چھُ ناو زِندٕ روزان اولادن ہٕنٛدِ سۭتۍ، چھِنہ؟ اَوَے چھِ یِوان دُعا منٛگنہٕ، رۄبا، مےٚ سوز تہٕ صالح اولاد۔ رب هب لي من الصالحين۔ پروردگارا، مےٚ سوز تہٕ اولاد، مگر یُس صالح آسہِ، یُس دیٖندار آسہِ، یُس فرما بردار آسہِ، یُس حلیٖم آسہِ، یُس بُردبار آسہِ، یُس اسلامس پٮ۪ٹھ تہٕ قرآنس پٮ۪ٹھ پکن وول آسہِ، پتہٕ یہِ اولاد نیٚچوٗ ٲسۍتن یا۔ ماشاء اللہ۔ کیٛاہ ووٚن کٲفرو؟ دوٚپُکھ، محمد صلی اللہ علیہ وسلم، آز ہسا چھےٚ سۄ راتھ کہِ محمد مصطفیٰ صلی اللہ علیہ وسلم سُنٛد نسل برونٛہہ پکنُک طریٖقہٕ چھُ سُہ پھُٹ۔ یعنی نعوذ باللہ، نعوذ باللہ، نعوذ باللہ، محمد صٲب گٔے بے اولاد۔ رۄبن کیٛاہ فرموو ییٚلہِ اللہ تعالیٰ ہن بوٗز کٲفرن ہُنٛد یہِ اعلان؟ دوٚپُن، میانہِ ٹاٹھیو، یِم ہسا گژھن یِہُنٛد یہِ نعرٕ بوٗزِتھ ناراض۔ یِم چھِ اَکہِ طرفہٕ کران اَمہِ چیٖزُک اعلان، یَپٲرۍ چھُ عرشہِ پٮ۪ٹھ کران چون رۄب اعلان، انا اعطیناک الکوثر۔ ژےٚ حض کوٚرمَے سُہ خیرِ کثیر عطا۔ ژےٚ حض کوٚرمَے سُہ اختیار عطا، ژٕ حض بنوومَکھ تَمہِ چیٖزُک مٲلِک۔ یَتھ حوضِ کوثر چھُ ناو، یَتھ حوضِ کوثرس پٮ۪ٹھ یِم طعنہٕ دِنہٕ وٲلۍ تہِ پگاہ آسن تشنہٕ تشنہٕ کران، آز ترٛایہِ نا اَسہِ کُن رحمتٕچ نظر حضرت محمد رسول اللہ۔ ماشاء اللہ۔ أتھۍ سورہ شریفس منٛز، سورہ کوثرس منٛز چھُ اللہ تعالیٰ نبی صٲبس اَمہِ نعمت خٲطرٕ، یُس حض کوثر ژےٚ عطا کرنووُے، اَمہِ خٲطرٕ کر حض اللہ تعالیٰ سُنٛد شُکر ادا۔ مرحبا، ژٕ کر اللہ تعالیٰ سُنٛد کَمہِ طریٖقہٕ، کَتھ اندازس منٛز؟ انا اعطیناک الکوثر، ژےٚ کوٚرمَے کوثر عطا۔ فصل لربک، پس شُکرانہٕ خٲطرٕ پَر حض نماز یا رسول اللہ۔ صلی اللہ علیہ وسلم۔ اَمہِ نعمت عظیٖم خٲطرٕ، نعمت عظمیٰ خٲطرٕ چھُ اللہ تعالیٰ ہن دیُتنَے، ہُمو دِتۍ طعنہٕ، رۄبن گوٚنڈنَے استاد۔ اَمہِ خٲطرٕ پَر حض میٲنِس بارگاہس منٛز نماز۔ چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ یِم تہِ نعمژ بندس حٲصِل گژھن، کانٛہہ چھُ صاحبِ اولاد، یہِ چھُس اللہ تعالیٰ سٕنٛدِ طرفہٕ نعمت۔ یپٲرۍ چھُ بیٛاکھ صاحب، سُہ چھُ بے اولاد، تشنہٕ تشنہٕ کران، دپان، اگر لٔنڈٕے کوٗر آسہِ ہا، اگر آمہ کوٗرٕے آسہِ ہا، مگر یہِ ناو آسہِ ہم نہٕ کہِ ژٕ چھُکھ بے اولاد، لا ولد۔ اللہ تعالیٰ فرماوان، ژےٚ دیُتمے اولادن ہٕنٛدِ کھۄتہٕ تہِ عظیٖم نعمت حوضِ کوثر۔ فصل لربک، پس پر حض نماز، نماز کر ادا تہٕ نمازِ ذٔریعہٕ کر شُکرانہٕ ادا۔ بسویہِ ذاتِ ذوالجلال حضرت۔ ییٚمۍ پیٖرن کیٛاہ فرموو؟ دوٚپُن، دِل چھُے غار ہوٚکھِ تھاوُن، ذِکرِ ہُنٛد پوٗنٛدِس لَسِیو تَوَے۔ نماز چھے زمیٖنس پھل زہر وَوُن، ادٕ بُتھِ نٮ۪نٛدٕ کرُس کھسِیو تَوَے۔ اَسہِ کیٛاہ زٲنِتھ یہِ نماز؟ ہے مُسلمانو، اہلِ ایٖمانو، اہلِ یقیٖنو، اللہ تعالیٰ سٕنٛدِ عظمتُک قسم، اَسہِ منٛز چھِ تِم لوٗکھ موٗجوٗد، یِم ؤریَس منٛز چھِ صرف پران ترٛےٚ نٮ۪ماز، ترٛےٚ نٮ۪ماز۔ جمعہ تہِ ترک، ؤریِچ جمعہ ترک، شبِ قدرٕچ نٮ۪ماز ترک، شبِ براتٕچ نماز ترک، ؤری کٮ۪ن ایامن منٛز عبادت نِش بالکل پنُن پان محروم کران، ترٛےٚ نماز پران ؤریس منٛز، ترٛےٚ نمازٕ۔ آٹھ کی، اگر موقعہٕ آو تہٕ جمعہٕچ نماز۔ ماشاء اللہ۔ جمعہٕچ نماز ییٚلہِ موقعہٕ یی، ییٚتہِ چھےٚ یِژٕے آبٲدی۔ ژرارِ شریٖف چھُ ڈسٹرکٹ بڈگامیُک ساروی کھۄتہٕ بوٚڑ علاقہٕ۔ یہِ چھا زٲیِر چھِ مےٚ برونٛہہ کنہِ بوزنہٕ یِوان، زٲیِر، زٲیِر یِم دوٗرٮ۪و علاقو پٮ۪ٹھ، ژارٕکۍ کَتہِ چھِ؟ تِمن چھےٚ نا پتہ آز چھُ جمعہ؟ تِمن چھےٚ نا پتہ أسۍ چھِ جامعہ؟ تِمن چھےٚ نا پتہ جمعہ چھُ فریضہٕ؟ تِمن چھےٚ نا پتہ ترٛےٚ جمعہ یُس مسلسل ترٛایہِ، تٕہنٛدِس دِلس چھُ اللہ تعالیٰ مۄہر لگاوان، قُلُف لگاوان، ہدایتٕے چھُس نہٕ بنان۔ آٹھ کی، 360 کی اور کاٹھ کی۔ ییٚلہِ موقعہٕ آو جمعہٕچ نمازا پرِ، سۄ گٔے آٹھ کی، ٲٹھن دۄہن منٛز اکھ۔ کاٹھ کی، ییٚلہِ کانٛہہ رشتہٕ دار مرِ، تُہُنٛد نمازِ جنازٕ پران تہٕ باقٕے نمازن چھُٹی۔ یا 360 کی، یۄس وُہٕرۍ چھےٚ یِوان نمازِ عیٖد، سۄ پرِ، باقٕے نمازن چھُٹی۔ ایک سجدہ ہے، اقبال فرماوان، ایک سجدہ ہے جسے تو گراں سمجھتا ہے۔ یہِ چھُ اکھ سجدٕ یُس ژےٚ گژھان چھُے بارِ گراں۔ ایک سجدہ ہے جسے تو گراں سمجھتا ہے، ہزار سجدوں سے دیتا ہے آدمی کو نجات۔ ژےٚ چھے نہٕ پتہ یُس یہِ سجدٕ، یُس یہِ نماز، یہِ چھُے ساسہٕ بَدن بلایَن تھوٚر کران۔ سانٮ۪ن گرن منٛز چھِ بے نمٲزۍ، سانہِ بستین منٛز چھِ بے نمٲزۍ، سانہِ برادری منٛز چھِ بے نمٲزۍ، سانہِ دوستی منٛز چھِ بے نمٲزۍ۔ تو یِہوٚے وجہ تہِ چھُ، بستین چھنہٕ برکت کِہیٖنۍ، بستین چھنہٕ رونق کِہیٖنۍ۔ آسمان چھِ ترٛٹہٕ وسان، زٔمیٖن چھُ وُتھ پھِرِتھ، دُشمن چھِ حٲرمٕتۍ، مسجدن کُن چھِ تھڑ کران، قرآن مجید چھُ غلافہِ اندر، ماہِ رمضان کٮ۪ن روزن انکار، مال کِس زکاتس انکار، قربانی ہٕنٛدِس وجوبس، امہِ کِس وٲجب آسنس انکار۔ دوٚپ اقبالن، دوٚپُن، دل ہے مسلمان تیرا نہ میرا، تو بھی نمازی۔ ربن فرمو، فصل لربک وانحر۔ دویو طریقو اے ٹاٹھہِ رسول صلی اللہ علیہ وسلم، کر حض میانہِ امہِ نعمتُک شکرانہٕ، اکھ پر نماز، بیٚیہِ کر قربان۔ وانحر، قربان کر حض یا رسول اللہ۔ یُس یِہوٚے تِہنٛدِ زندگی مبارکُک ٲخری حج اوس رسول کریٖمن ہُنٛد۔ 100 اوٗنٹ کوٚر قربان جناب رسول کریم۔ کٔژ؟ 63 اوٗنٹ کٔرِکھ ذبح منہس اندر پننہِ دستِ مبارکہٕ سۭتۍ، 63 اوٗنٹ۔ باقٕے یِم بچے، حضرت علی کرم اللہ تعالیٰ وجہن کوٚرُکھ حکم، یِم کٔرِوکھ میانہِ طرفہٕ قربان۔ پرٛژھنہٕ یِوان، مازاہی، ٹاٹھہِ رسول، یہِ قربانی ہٕنٛز یہِ عمل کیٛاہ چھِ؟ ما هذه الأضاحي، یہِ قربانٕچ عمل کیٛاہ چھِ؟ فرمووُکھ، سنة أبيكم إبراهيم، یہِ چھُ تُہنٛدِس جدِ پاک حضرت ابراہیم علیہ الصلوۃ والسلام سٕنٛز سنت۔ عرض کوٚر صحابو، اگر یہِ سٲنِس جد سُنٛد سنت چھُ، اگر أسۍ کرو قربان، اَسہِ کیٛاہ میلہِ؟ اَسہِ کُس ثواب سپدِ حٲصِل؟ فرمووُکھ، قربٲنی ہٕنٛدِس جانور سٕنٛدِس پرٛٮ۪تھ موٗنہِ والس عوض ییہِ تۄہہِ اکھ نیکی اعمال نامس لیکھنہٕ۔ کُس کرِ شُمار، یُس مےٚ جانور قربان کوٚر، تٔمِس کۭتیاہ موٗنہِ وال ٲسۍ؟ یاد تھٲیِو، گۄڈٕنِچ قربٲنی یُس کائناتس منٛز دِنہٕ آیہِ، سۄ دِژ حضرت آدم سٕنٛدیو اولاد۔ کمو؟ قرآن مجیدس منٛز اللہ تعالیٰ فرماوان، سورہ مائدہ، آیت نمبر 7، إذ قربا قربانا۔ ژےٚ پٲیِو سُہ وقت، ییٚلہِ حضرت آدم سٕنٛدیو دۄیو فرزندو، دۄیو، زِٹھِس اوس ناو قابیل، کٲنٛسِس اوس ناو ہابیل۔ مرحبا، قابیل تہٕ یِمو کوٚر ارادٕ زندگی منٛز، دوٚپُکھ، أسۍ کرہو اللہ تعالیٰ سٕنٛدِس بارگاہس منٛز کینٛہہ نذرانہٕ پیش، خیرات۔ قابیل یُس زیُٹھ اوس، تٔمۍ ووٚن، زراعت، غلہٕ چھُ آسان، چاہے کٕنٕک اوس، توٚمُل اوس، کیٛاہ اوس تَتھ زمانَس منٛز، یِہوٚے کھولُن أکِس پہاڑَس پٮ۪ٹھ۔ کٕنکہٕ بوٗریا، توٚملہٕ بوٗریا کھٲلُن، دوٚپُن، کھالہٕ بہٕ پہاڑَس پٮ۪ٹھ، یہِ ترٛاوٕ بہٕ أتھی، نیت کٔرٕس، بہٕ چھُس قۄربان کران۔ یُس یہِ لفظِ قۄربان چھُ، یہِ چھُ قۄربہٕ منٛز درٛامُت، یاد تھٲیِو۔ قۄربان چھُ درٛامُت قۄربہٕ منٛز۔ قۄرب گوٚو خۄدا صٲبَس سۭتۍ نزدیٖکی پٲدٕ کرٕنۍ۔ یعنی سُہ عمل، یۄس عمل بندس خۄدا صٲبَس نزدیٖک کرِ، تَتھ عملہِ چھِ وَنان قۄربان۔ اَسہِ نِش چھُ قۄربان رسم، اَسہِ نِش چھُ قۄربان رٮ۪واج۔ سوٗد کِس پونٛسَس اَنو قۄربان، ظُلمہٕ کِس پونٛسَس اَنو قۄربان، حرام کِس پونٛسَس اَنو قۄربان۔ چلیا؟ لگیا؟ ییٚمۍ پیٖرن کیٛاہ فرموو؟ دوٚپُن، کعبہ شریف کیٛاہ چھُ کٔنۍ؟ کعبۃ اللہ کیٛاہ چھُ؟ حجرِ اسود کٔنۍ؟ وُچھمُت آسہِ، کعبہ شریف چھُ ژور دیوار أنٛدۍ أنٛدۍ گٔنڈِتھ، منٛزٕ باغہٕ چھُ حجرِ اسود، سۄ چھِ کٔنۍ۔ بیٚیہِ چھُ تَتھ لَرِ مقامِ ابراہیم، واتنٲونو اللہ تعالیٰ۔ کانٛہہ زَن وَنہِ ہا کائناتَس منٛز، ہتا سُہ کعبٕچ کٔنۍ یۄس چھِ، نعوذ باللہ، حجرِ اسود، بہٕ اَنہٕ اَمہِ کھۄتہٕ اَصٕل کٔنۍ، بہٕ تہِ لاگہٕ کُنہِ جایہِ، ناو تھاوَس کعبہٕ۔ چلیا؟ چلیا؟ ییٚمۍ پیٖرن کیٛاہ ووٚن؟ دوٚپُن، لگہِ نہٕ کنہِ پل بدل کعبس، لگہِ نہٕ آہنس گاسہٕ نار، لگہِ نہٕ موٚکُر درگاہس، لگہِ نہٕ شاہس کتھِ انکار۔ کلامِ شیخ العالم۔ ہسا ژٕ زن انہکھ کعبہٕ چہِ تمہِ کنہِ بدل انہکھ کُنہِ جایہِ حسیٖن کٔنۍ سُہ ماربلس منٛز، تتھ تہِ ونوا کعبہٕ؟ وۄنۍ لگہِ کٔنۍ کعبہٕ بدل۔ یہِ گٔے یِژھٕے کتھا، ژٕ چھُکھ گاسہٕ سۭتۍ زالان شیٚشتٕر، دزیا؟ گاسہٕ سۭتۍ دزیا شیٚشتٕر؟ لگہِ نہٕ آہنس گاسہٕ نار۔ یِتھ کٔنۍ نہٕ بدل کٔنۍ کعبُک مُتبٲدِل چھُ، تِتھے کٔنۍ، یِتھ کٔنۍ نہٕ گاسہٕ سۭتۍ أسۍ شیٚشتٕر زٲلِتھ ہٮ۪کو، لگہِ نہٕ موٚکُر درگاہس۔ ژٕ دوٚپُکھ، بہٕ بناوٕ شیخ العالم سُنٛد دربار بناوٕ بہٕ، پتہٕ لاگٮ۪س موٚکُر پونٛسہٕ تہٕ لگہِ۔ کعبہ شریف کٔنۍ دِمہٕ بہٕ تہٕ سوٗد کِس پونٛسس پٮ۪ٹھ چلیا؟ یہِ چھِ تِژھٕے کتھا کہِ ژٕ لاگَکھ مٔکٕر دولت، ژٕ بناوَکھ مسجد کُنہِ جایہِ، یہِ چھِ تِژھٕے کتھا، لگہِ نہٕ شاہس کتھِ انکار۔ یہِ چھِ تِژھٕے کتھا کہِ بادشاہ سُنٛد حُکُم یی، فٲصلہٕ یی، چھا کٲنٛسہِ طاقت سُہ کرِ تتھ انکار؟ یُس تتھ انکار کرِ، تُہُنٛد کلہٕ یی قلم کرنہٕ۔ إذ قربا قربانا۔ ییٚلہِ آدم سٕنٛدیو دۄیو فرزندو رۄبِ کریٖم سُنٛد قۄرب حٲصِل کرنہٕ خٲطرٕ قۄربان کوٚر، کینٛژھا نیاز دیُت۔ تفسیٖرِ قرآنس منٛز چھُ لیکھِتھ، سورہ مائدہ کِس تفسیٖرس منٛز، بٔڑۍ اولاد نیوٗ غلہٕ۔ کیٛاہ نیوٗ؟ فصل۔ کھولُن پہاڑس، تھوٚوُن تتٮ۪تھ تہٕ آو۔ لۄکٕٹۍ اولادن أمۍ نیوٗ جانور، یِتھ کٔنۍ أسۍ چھِ عیٖذ دۄہ جانور قۄربان کران۔ ژھاوُل اوس یا کٹھ اوس، یہِ کھولُن أتھۍ پہاڑس۔ تتھ زمانس منٛز ٲس نذر و نیاز قبوٗل گژھنٕچ یہِ علامت، یُس قبوٗل کرِ ہا اللہ تعالیٰ، آسمان اوس نار وسان تہٕ قبوٗل گٲمتِس چیٖزس اوس کھٮ۪وان، زالان۔ قابیل سُنٛد فصل روٗد یِتھَے کٔنۍ، ہابیل سٕنٛدِس جانورس اوس نار تہٕ سُہ کھیوٚو نارن۔ گوٚو ہابیلس توٚر فِکرِ، میٲنۍ قۄربٲنی گٔے، قابیل سٕنٛز قۄربٲنی گٔے رد۔ کیازِ گٔے؟ قرآن فرماوان، "لن ینال اللہ لحومها ولا دماؤها ولکن ینالہ التقوی منکم۔" قربان کرن والیا، قربٲنی دِنہٕ والیا، یاد تھاو، چٲنِس قربٲنی ہٕنٛدِس جانور سُنٛد نہ چھُ رۄبس تام ماز واتان تہٕ نہ چھُ خوٗن واتان۔ خۄدا صٲب چھُنہٕ بوٚچھ، سُہ کھیٚیہِ چٲنِس جانور سُنٛد ماز یا چیٚیہِ أمِس جانور سُنٛد خوٗن۔ یہِ چھُے روزان أتھٕے زٔمیٖنسٕے پٮ۪ٹھ، یہِ چھُ پانسٕے کھٮ۪وان، ماز بٲگراوان مسکیٖنن، ہمساین، پننِس عیالس، ماز کھےٚ ژٕے۔ مگر مےٚ تام چھُ چانہِ قۄربٲنی ہُنٛد واتان، ولکن ینالہ التقوی منکم، قۄربان کرن والٮ۪ن، یہِ قۄربان دِنس منٛز چٲنِس دِلس منٛز کوٗتاہ تقوی تہٕ پرہیزگٲری چھِ۔ سُہ پرہیزگٲری چھِ خۄدا صٲبس نِش۔ لہذا قۄربان کرن والہِ قۄربان کرنہٕ برونٛہہ پانس ہے حساب، یہِ قۄربٲنی ہُنٛد جانور یُس مےٚ اوٚن، یہِ کَمہِ کمایہِ پٮ۪ٹھ آو؟ اگر حلال طیب یہِ چھُ، ان اللہ طیب، اللہ تعالیٰ چھُ پاک، اللہ جمیل، اللہ تعالیٰ چھُ جمیل، حسین، و یحب الجمال۔ سُہ چھُ پانہٕ حسین، حسنُے چھُ پسند کران، سُہ چھُ پانہٕ پاک، پٲکی چھُ پسند کران۔ یہِ جانور کتہِ آو؟ یہِ ما چھُکھ دفترس منٛز کٲم کران، دستخط کوٚرُکھ نہٕ مۄنڈِ مسکیٖن خاتوٗنہِ ہٕنٛدِ اتھ فایلہِ توٚتتھ تام۔ دوٚپُس، مےٚ چھُنہ قۄربان کرُن عیٖد دۄہ، قۄربٲنی ہٕنٛدِ خٲطرٕ دِ پونٛسہٕ۔ یِہوٚے قۄربان گژھِ ہا قبوٗل؟ رُشوتُک قۄربان گژھِ ہا قبوٗل؟ ظُلمُک قۄربان گژھِ ہا قبوٗل؟ حرام قۄربان گژھِ ہا قبوٗل؟ یہِ گوٚژھ آسُن، ولکن ینالہ التقوی منکم۔ یہِ جانور ذبح کرنہٕ وِزِ فاطمۃ الزہراہس ٲسۍ کران حکم رسول کریم۔ فرمان ٲسۍ، فاطمہ، آز چھُ مےٚ چٲنِس ناوس پٮ۪ٹھ تہِ قۄربان تھوٚومُت، ییٚلہِ یہِ قۄربان چانہِ ناوُک ذبح یی کرنہٕ، أمِس روز لرِ کھڑا۔ لرِ روز کھڑا۔ ژےٚ گژھی یہِ احساس گژھُن، یہِ چھُنہٕ جانور یِوان میانہِ طرفہٕ قۄربان کرنہٕ، یہِ چھُ میون حسین یِوان قۄربان، یہِ چھُ میون حسن مجتبیٰ۔ ٹوٹھ اولاد، لن تنالوا البر حتى تنفقوا مما تحبون۔ یوٚتام نہٕ تُہۍ اللہ تعالیٰ سٕنٛزِ وَتہِ منٛز سُہ چیٖز قۄربان کرنہٕ خٲطرٕ أنِو، یُس ژےٚ ساروی کھۄتہٕ زیادٕ ٹوٹھ آسی، ژٕ نہ واتکھ نہٕ تقویٰ کِس کمالس توٚتام۔ کینٛہہ کَتھٕ چھِ مےٚ ضروٗری قۄربان کہِ حوالہٕ یہِ تۄہہِ برونٛہہ کَنہِ تھاوٕنۍ، توجہ کٔرۍزیو۔ گۄڈٕنِچ کَتھ چھِ یی، قۄربان کٔرۍتو حلالہِ طیبہٕ کِس پونٛسَس۔ قۄربان کرنہٕ وِزِ روٗزتو اَتٮ۪تھ سُہ اکھ پوز بنٲوتو کہِ حضرت خلیل ییٚلہِ تیار گوٚو، پنُن ٹوٹھ اولاد یُس بُجرس منٛز اوس سہارٕ، سُہ قۄربان خٲطرٕ کرنہٕ گوٚو تیار۔ بہٕ تہِ نہ چھُسن نہٕ کانٛہہ تہِ ژھاوُل قۄربان کران کینٛہہ، بہٕ چھُسن پنُن اولاد اللہ تعالیٰ سٕنٛدِ وَتہِ منٛز قۄربان کران۔ حدیثس منٛز چھُ آمُت، حدیث بوٗزِو، چھُ ابن ماجہ شریف حدیث، رواہ احمد حدیث، یتھ حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ چھُ راوی، فرماوان، قال قال رسول اللہ صلی اللہ علیہ وسلم۔ حضرت ابو ہریرہ فرماوان، فرمو حضرت رسول کریم صلی اللہ علیہ وسلم، من وجد سعة، ییٚمِس مُسلمانس قۄربٲنی ہٕنٛدٮ۪ن یِمن ترٛٮ۪ن دۄہن منٛز، قۄربٲنی ہٕنٛدۍ چھِ ترٛےٚ دۄہ، کٔژ حظ؟ یِمن ترٛٮ۪ن دۄہن منٛز ییٚمِس مُسلمانس طاقت آسہِ قۄربان کرنُک، من وجد سعة فلم يضح، قۄربٲنی ہٕنٛدٮ۪ن ترٛٮ۪ن دۄہن منٛز ییٚمِس قۄربان کرنُک طاقت چھُ، مگر قۄربان کوٚرُن نہٕ کینٛہہ، فلا يقربن مصلانا، سُہ شخص مہ یِیِن عیٖذ دۄہ میٲنِس عیٖد گاہس منٛز۔ قۄربٲنی ہٕنٛز عمل کۭژاہ تھٔز عمل چھِ۔ ییٚمِس قۄربٲنی ہُنٛد طاقت چھُ، مگر قۄربان کوٚرُن نہٕ یہِ زٲنِتھ۔ پتہٕ ما ہے غصہ کرِ، یہِ چھےٚ زیٖٹھ عمل، وۄنۍ چھُم پُج ژھانٛڈُن، پتہٕ چھِم بٲگراون وٲلۍ ژھانٛڈٕنۍ، پتہٕ چھُم دپُن بستہِ کیٛاہ کرٕ، پتہٕ چھُم ونُن کلہیٖرِ کیٛاہ کرٕ۔ آز چھُ تُلان یِتھَے کٔنۍ، کیٛاہ؟ دَپان، مےٚ کھسہِ قۄربان رۄپیَس 20,000 کَٹھ یِوان، بہٕ دِمہٕ کٲنٛسہِ غریٖبَس۔ قۄربٲنی ہُنٛد مُتبٲدِل چھُنہٕ کٕہٕنۍ عمل، کوئی عمل نہیں۔ أسۍ چھِنہ یہِ نظم کرناوان اجتمٲعی طور، تُل رۄپیَس 10,000 تُلۍ یا جانور تُل تہٕ کوٚر حوالہٕ، کوٚر حوالہٕ دارالعلومس۔ دارالعلومس، ہے، تِم زانن تہٕ کار زانن۔ یہ قربانی قبول نہیں ہے۔ یاد تھٲیِو، سرینگرٕ پٮ۪ٹھ چھُو کانٛہہ، گامو پٮ۪ٹھ چھُو کانٛہہ، یہِ چھُ نظم کرِ سُہ، یتھ گرس منٛز نہٕ مرد ناوُک انسان آسہِ۔ زنانہٕ ما نیرن ماز بٲگراونہِ؟ زنہِ موہنیو ما گژھِ پُج ژھانٛڈنہِ؟ زنہِ موہنیو ما کرِ امیُک انتظام؟ سُہ گرٕ یتھ گرس منٛز صرف مستورات چھِ، یا مرد چھُ کانٛہہ، سُہ چھُ بالکل ضعیف، ضعیف العمر چھُ، تتہِ ہیٚکہِ نہٕ گٔژھِتھ۔ تِم اگر دارالعلومس دِن، سُہ وسہِ۔ مگر سٲری انسان بناوان، دپان أسۍ بچو امہِ نِش۔ تِم چھِ یِتھۍ انسان چھِ پتہٕ قۄربٲنی ہٕنٛدِ امہِ عظیٖم رحمت نِش پنُن پان محروٗم کران۔ یہِ چھِ گۄڈٕنِچ کتھ۔ نمبر 2، قۄربٲنی کٔمِس پٮ۪ٹھ چھِ وٲجِب؟ یُس صاحبِ نصاب آسہِ، ییٚمِس زکوٰۃ چھُ کھسان، تٔمِس چھُ قۄربان تہِ کھسان۔ وۄنۍ چھُ صاحبِ نصاب کُس گوٚو؟ گرس منٛز یِم ضروٗریاتِ زندگی ہٕنٛدۍ چیٖز چھِ، یِم اَسہِ صُبح پٮ۪ٹھ شام تام چھِ بکار لگان۔ تَمہِ علاوٕ ییٚمِس گرٕچ حیثیت آسہِ 52.5 تولہٕ رۄپھ چٲنۍ، تَمیُک أزکہِ زمانُک قۭمَتھ، یہِ چھُ گژھان تقریٖباً 50,000 رۄپیہِ۔ ییٚمِس 50,000 رۄپیَن پننہِ ضروٗرتہٕ علاوٕ گرس منٛز گُنجٲیِش چھےٚ، جایداد چھُس، پونٛسہٕ چھُس جمع، سۄن یا رۄپھ چھُس جمع، أمِس وَنان صاحبِ نصاب، أمِس چھُ قۄربان کرُن لٲزِم۔ قۄربٲنی ہُنٛد کٹھ چھُ یِوان 20,000 رۄپیَن، 15,000 منٛز تہِ یی، 10,000 منٛز تہِ یی۔ دَپان چھُ، مےٚ چھُنہٕ طاقت، مگر یہِ چھُ اَنان 65,000 رۄپیَن LCD۔ سُہ چھُ گَرِ تھاوان لَبہِ لٲگِتھ۔ LCD اَننُک طاقت چھُ، تَمیُک وُسعت چھُ، مگر قۄربٲنی ہُنٛد جانوَر 10,000 رۄپیَن، یہِ چھُنہٕ ضروٗری ژٕ اَنَکھ جانوَر یُس یوٗتاہ وزنی گژھِ آسُن۔ وٲنٛس گژھِ آسٕنۍ برابر، وزن یہِ آسٮ۪س تہٕ ییٚمِسٕے پوشہِ تٔمِسٕے، یہِ چھُنہٕ ضروٗری نہ ہُمِس تہِ چھُ سوزُن، ہُمِس تہِ سوزُن، ییٚمِسٕے۔ اگر یہِ گُنجٲیِش چھےٚ کہِ قۄربٲنی ہُنٛد جانوَر چھُ یوٗتاہ لۄکُٹ کہِ پنٛنِسٕے عیالَس سُمب چھُ، رحمت وٲلۍ نبیَن فرموو پنٛنِسٕے عیالَس دِ، کینٛہہ چھُنہٕ پَرواے۔ وٲنٛس گژھِ آسٕنۍ۔ صاحبِ نصاب چھُ، قۄربٲنی کرکھ نہٕ۔ رحمت وٲلۍ نبیَن فرموو، عیٖذ دۄہ ییٖزِ نہٕ میٲنِس عیٖد گاہَس منٛز کینٛہہ۔ اہم کتھ چھِ، مےٚ چھِ اکثر لوٗکھ فونن پٮ۪ٹھ تہِ پرٛژھان، یِتھ کٔنۍ سمکھان، دپان، مےٚ حظ چھُ، پرُس کوٚر مےٚ پانس قۄربان، یِہُس حظ چھُ مےٚ تھوٚومُت مٲلۍ سٕنٛدِس ناوس پٮ۪ٹھ، یُس گُزریومُت چھُ۔ بہٕ کرا یِہُس مٲلۍ سٕنٛدِ طرفہٕ۔ چھُ میت، یُس دُنیا منٛز درٛاو، سُہ گوٚو تمام عملو نِش منقطع۔ تٔمِس پٮ۪ٹھ چھَنہٕ وۄنۍ کانٛہہ عمل لٲزِم۔ میتس چھُنہٕ قۄربان کھسان۔ مول آسہِ، موج آسہِ، بیٚنہِ آسہِ، بوے آسہِ، پیٚتٕر آسہِ، بیٚیہِ رِشتہٕ دار آسہِ، میتس چھُنہٕ وٲجِب گژھان قۄربان۔ ہاں، اگر میتن، مرن وٲلۍ مرنہٕ برونٛہہ، دُنیا پٮ۪ٹھ نیرنہٕ برونٛہہ اگر أمۍ وصیت چھِ کٔرمٕژ کہِ میانہِ مرنہٕ پتہٕ ہسا کٔرۍزیو میٲنِس ناوس پٮ۪ٹھ، یہِ قۄربان کرُن چھُ لٲزِم أہنٛدٮ۪ن اولادن، مگر اگر أمۍ نصیحت تہٕ وصیت گۄڈَے چھِ کٔرمٕژ، اَمہِ قۄربانہٕ منٛز چھُنہٕ گرِ رَٹُن کِہیٖنۍ، یہِ چھُ سورُے کَرُن خیرات۔ ہاں، وۄنۍ چھُ لٔڑکہٕ دَپان، مےٚ چھَنہٕ مٲلۍ کٔرمٕژ یا ماجہِ کٔرمٕژ وصیت، بہٕ حظ چھُس پننہِ طرفہٕ تِمن ایٖصالِ ثواب کرنہٕ خٲطرٕ یژھان تِہنٛدِس ناوس پٮ۪ٹھ قۄربان۔ عٲش کٔرِتھ کر اجازت۔ رسول رحمت ٲسۍ ہمیشہِ کران زٕ جانور قۄربان، اکھ پننہِ طرفہٕ، بیٛاکھ اُمت طرفہٕ۔ گوٚو اَتٮ۪تھ درٛایہِ وَتھ، أسۍ ہٮ۪کو کٔرِتھ مٲلِس ماجہِ ہٕنٛدِ طرفہٕ، مگر تِمن چھُنہٕ قۄربان کھسان کینٛہہ۔ یہِ چھُکھ ژٕ پننہِ رضا کران، ژےٚ چھُے قۄربان کھسان، ژےٚ چھُے وٲجِب۔ دولت چھِ چٲنۍ، مال چھُ چون، ژٕ کر گۄڈٕ پانس قۄربان، پتہٕ کر مٲلۍ سٕنٛدِس ناوس پٮ۪ٹھ، ماجہِ ہٕنٛدِس ناوس پٮ۪ٹھ، اولاد سٕنٛدِس ناوس پٮ۪ٹھ، پیٖرٕ سٕنٛدِس ناوس پٮ۪ٹھ، رسول سٕنٛدِس ناوس پٮ۪ٹھ صلی اللہ علیہ وسلم۔ سُہ وَسہِ، مگر گۄڈٕ چھُے کَرُن پَنُن قۄربان، پَتہٕ ییٚمِس پٮ۪ٹھ یَژھِ۔ پانہٕ کَرَکھ نہٕ قۄربان کینٛہہ، مٲلۍ سٕنٛدِس ناوَس کَرَکھ، مُجرِم چھُکھ، گۄناہ گار چھُکھ، ژےٚ ووٚتھُے نہٕ پَنُن نَکھٕ۔ دوٚیِم کَتھ چھِ، گَرَس منٛز چھِ بٲژ ژور، مول چھُ، موج چھُ، اولاد چھُ، نۄش چھِ۔ اگر یِم سٲری بٲژ الگ الگ چھِ پننِس مالس منٛز صاحبِ نصاب، نیٚچوٗ چھُ، یہِ چھُ نِوان رۄپیہِ لچھ تنخواہ، یہِ چھُنہٕ حظ صاحبِ نصاب؟ أمِس چھُ الگ کھسان قۄربان، مول کرِ پنُن قۄربان، نیٚچوٗ کرِ پنُن قۄربان، اگر یہِ صاحبِ نصاب چھُ۔ گرس منٛز کرِ زیُٹھ قۄربان، دپہِ 10 نفرن ہٕنٛدِ طرفہٕ ووٚتھ نکھٕ، سُہ ووٚتھ نہٕ نکھٕ۔ یُس صاحبِ نصاب اگر نۄش چھِ، أمِس چھُ الگ قۄربان۔ بچس چھُنہٕ قۄربان کھسان کِہیٖنۍ، اگرچہِ سُہ صاحبِ نصاب تہِ آسہِ۔ بچس اگر پراپرٹی چھِ، مگر یہِ چھُنہٕ بالغ گوٚمُت کینٛہہ، أمِس چھُنہٕ قۄربان کھسان۔ نۄش چھِ زینن واجِنۍ، أمِس چھُ الگ قۄربان۔ نیٚچوٗ چھُ زینن وول یا أمِس چھُ پراپرٹی، أمِس چھُ الگ قۄربان۔ بوے چھُ الگ زینن وول، أمِس چھُ الگ قۄربان۔ مول چھُ الگ زینان، أمِس چھُ الگ قۄربان۔ خانٛدارِنۍ اگر زینن واجِنۍ چھِ، یہِ چھِ صاحبِ نصاب، أمِس چھُ الگ قۄربان۔ پَرُس حظ چھُ مےٚ پانَس کوٚرمُت، یہِ کُس کَرٕ نیٚچوِس سٕنٛدِس ناوَس؟ یہِ کُس اِسلام تہٕ یہِ کُس دیٖن؟ یہِ کٔمۍ مولوی صٲبَن چھُ ووٚنمُت؟ یہِ چھےٚ دوٚیِم کَتھ۔ اور قۄربٲنی ہُنٛد جانوَر کُس چھُ؟ کَٹھ چھُ، ژھاوُل چھُ۔ کَٹھ تہٕ ژھاوُل گژھِ مُکمل اَکہِ ؤریُک آسُن۔ کۭتیٛاہ کالہٕ؟ کَٹَس مُتعلِق چھُ احادیث چٮ۪ن کِتابَن منٛز لیکھِتھ کہِ اگر ہسا کَٹھ آسہِ فربے، یہِ آسہِ رَچھنہٕ آمُت بہتر پٲٹھۍ، 6 رٮ۪تَن ہُنٛد آسہِ، مگر باسان چھُ یہِ چھُ وٲرِس ہُنٛد۔ باسان چھُ یہِ چھُ، رحمت وٲلۍ آغن فرمو، یہِ وَسہِ قۄربان بدل۔ مگر ژھاوُل یُس چھُ، اگر أمِس اَکھ دۄہ چھُ ؤریَس کم، یہِ لگہِ نہٕ قۄربانَس۔ غلط فہمی اکھ چھِ۔ أسۍ چھِ ییٚتہِ کران بوٚڑ چاروٲے تہِ قۄربان، یَتھ منٛز موٗش چھِ یِوان، داند چھُ یِوان، گاو چھِ یِوان۔ کیٛاہ صحیح کِنہٕ؟ بہٕ کرٕ گُزٲرِش، یِم کٕنن وٲلۍ چھِ، کم از کم تِم مہ دیٖتن ییٚتٮ۪تھ دھوکہٕ، وٲنٛس ٲسِن صحیح وَنان۔ موٗش آسہِ، داند آسہِ، یا کہِ گاو آسہِ، یِہٕنٛز وٲنٛس چھِ 2 ؤری، 2.5 ؤری نہٕ۔ کُنہِ کِتابہِ منٛز چھُنہٕ لیکھِتھ 2.5 ؤری، 2 ؤری، مگر مُکمل طور 2 ؤری گژھن وٲنٛس آسٕنۍ۔ اوٗنٹ، سُہ چھُنہٕ ییٚتہِ رٮ۪واج، مگر کینٛہہ چھِ وۄنۍ اَنناوان تہِ۔ اوٗنٹہٕ سٕنٛز وٲنٛس گژھِ مُکمل آسٕنۍ 5 ؤری۔ کٔژ ؤری؟ بیٛاکھ نۄقطہٕ چھُ، بوٚڑ جانور چھُ، یَتھ منٛز اوٗنٹ چھُ یِوان، یَتھ منٛز موٗش چھےٚ یِوان۔ موشہِ کُڑ چھا یِوان؟ اوترٕ پٮ۪ٹھ یہِ سختی، یہِ چھا رسول پاک صلی اللہ علیہ وسلمن ہسا چھُنہٕ کوٚرمُتُے۔ عام پٲٹھۍ چھُ یِوان وَننہٕ کہِ موٗش نہ سا لَگہِ نہٕ قۄربانَس کینٛہہ، کیٛازِ یِہُنٛد چھُنہٕ ذِکِر کینٛہہ۔ تُہۍ وٕچھِو، أسۍ چھِ وَنان بھیڑ اور مینڈا، بھیڑ اور مینڈا، یہِ چھِ ساینسی اصطلاحَس منٛز یِتھ کٔنۍ چھِ وَنان سیم سپیشی۔ یِم چھِ أکسٕے زُمرَس منٛز یِوان۔ کَٹھ، ژھاوُل، مینڈا، یِم چھِ أکسٕے زُمرَس منٛز یِوان۔ یِتھَے کٔنۍ چھُ یِم زَن آز چھِ تحقیٖق کران علماء کرام، اگرچہِ موشہِ ہُنٛد تذکیٖر بطورِ ناو چھُنہٕ، مگر موٗش چھِ یِوان بالکل گٲو ہٕنٛدِس، داندٕ سٕنٛزِ کیٹگری منٛز، موشہِ کٔٹۍ سٕنٛز یا موشہِ کچہِ ہٕنٛز یُس زَن قۄربٲنی چھِ، سۄ چھےٚ بالکل درست، سۄ چھےٚ بالکل صحیح۔ اہم تریٖن چیٖز چھُ، بٔڑِس جانورس منٛز موٗش آسہِ، ہکھُر آسہِ، أمِس منٛز ہٮ۪کو ستھ نفر شٲمِل گٔژھِتھ۔ کٔژ؟ گرس منٛز اگر ستھ افراد چھِ، تِم ہٮ۪کن اکھ بوٚڑ جانور أنِتھ، موٚش کوٚٹ اوٚنُکھ یا ہکھُر اوٚنُکھ، ستن نیتن پٮ۪ٹھ وَسہِ یہِ نکھٕ۔ اہم کتھ چھِ، أسۍ چھِ زِندَے رٹان جانور توٗلِتھ۔ چھا رٹان؟ زِندٕ جانورس ترٛکٕر لاگٕنۍ، ترٛکرِ منٛز تولُن، یہِ چھُ شریعتن بالکل اجازت دیُتمُت، تاکہِ دھوکہٕ دِہی گژھِ نہٕ۔ مگر ذبح کٔرِتھ، کٹھ مٲرِتھ، جانور مٲرِتھ، مازس أکِس ترٛکٕر لاگٕنۍ تہٕ پتہٕ تمہِ مُطابق پونٛسہٕ دِنۍ، یہِ چھےٚ قربانٕچ توہیٖن۔ اتھ چھُ منع کوٚرمُت جناب رسول کریم۔ ہاں، ییٚتٮ۪تھ ستھ نفر آسن بٔڑِس جانورس منٛز شریٖک، یِم چھِنہٕ اکی گرٕکۍ۔ ہمسایہِ ستھ سمے، یِمو اوٚن جانور، دوٚپُکھ، أسۍ کرو ستن ہٕنٛدِس ناوس۔ یِمن چھُنہ وۄنۍ ستن منٛز یہِ پنُن پنُن ماز تقسیٖم کٔرِتھ نیُن۔ اتٮ۪تھ چھُ برابر برابر یِمن تام ماز واتناونہٕ خٲطرٕ مٲرِتھ، ذبح کٔرِتھ ماز تولُن، تاکہِ پرٛٮ۪تھ شریٖکس میلہِ برابر حصہٕ۔ امیُک چھُ اجازت دیُتمُت حضرت رسول کریم۔ اتٮ۪تھ ہٮ۪کو أسۍ بالکل جانور۔ جانور سٕنٛز کھال آز چھَنہٕ بستن خریٖدار۔ أسۍ چھِ احترام کران قربانس تہٕ قربٲنی ہٕنٛدِس جانورس۔ آز اگرچہِ قربٲنی ہٕنٛدِس کھالس امہِ کِس بستی خریٖدار چھُنہٕ کِہیٖنۍ، تمیُک مطلب گوٚوا أسۍ کرو توہیٖن قربٲنی ہٕنٛدِس جانورس، أسۍ تُلو بستہٕ تہٕ نیٚبرٕ کَنہِ ترٛاوو وَتہِ پٮ۪ٹھ یتھ ہوٗنۍ متن؟ یہِ چھِ توہیٖن، یہِ چھےٚ بے عزتی۔ آز چھِ مےٚ چِٹھۍ تہِ آمٕژ ژرارِ شریف میونسپل کمیٹی ہٕنٛدِ طرفہٕ، یِمو چھُ لیوٚکھمُت، سُہ بستہٕ ہسا پٔتمٮ۪ن ؤرین منٛز محلن منٛز آیہِ چھٔکراونہٕ، بے ادبی گٔے، ہونیو کٔر بے ادبی، مگر ذمہٕ دار چھِ اَمِکۍ أسۍ۔ یِمو چھُ لیوٚکھمُت میونسپلٹی والیو، یتھ گرس تہِ قربان آسہِ، بستی ہن تھٲیِو تِم پننِس گرس منٛز موٗجوٗد، سٲنۍ گٲڑۍ ہسا واتہِ پرٛٮ۪تھ گرس نِش، یِتھ کٔنۍ تِم ژھۄٹھ سوٚمبراونہٕ خٲطرٕ یِوان چھِ۔ پرٛٮ۪تھ گرس واتہِ گٲڑۍ، تٔتھۍ گاڑِ منٛز ترٛاوُن سۄ قربٲنی ہٕنٛز بستہٕ، تہٕ سۄ قربٲنی ہٕنٛز بستہٕ کرٕنۍ تِم اصل پٲٹھۍ زٔمیٖنس منٛز کُنہِ جایہِ دفن، ییٚمہِ سۭتۍ بالکل امِچ توہیٖن گژھِ نہٕ کینٛہہ۔ اللہ تعالیٰ کٔرِن اسہِ قربٲنی ہٕنٛدِس اتھ عظیٖم رحمتس امیدوار، سانہِ قربٲنی کٔرِن قبوٗل۔ پروردگار ہٲیِن امی قربٲنی ہٕنٛدۍ تھرٛایَن اسہِ رُت بہار، اسہِ ہٲیِن پننٮ۪ن عمرن ہُنٛد بہار، پننٮ۪ن عملن ہُنٛد بہار، بپاسہِ حضرت خلیل الرحمان علیہ الصلوۃ والسلام۔ چونکہ از گٔے کینٛہہ منٹ گٔے، یِم ٲسۍ کینٛہہ لٲزمی چیٖز یِم اَسہِ ییٚتٮ۪تھ دۄہراوٕنۍ۔